نہ، تیٚلہِ چھِ جوانن عالم، جوانن چھُنہ عالم۔ ہے، کَتھ کیٛاہ چھُ حاجت؟ شانن خدایا، یِمن جوانن ہُنٛد وزن کر قبوٗل۔ بس، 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 وَنَے۔ کیٛاہ وَن؟ ژٕ یتیٖمن ہُنٛد مول اوسُکھ نا آغہٕ سانیو۔ آز ہسا ییٚتہِ چھِ آغہٕ سانیو۔ بس، بس، بس۔ زُوَن دو، زُوَن دو۔ بس، بس، خدایا، پرٛٮ۪تھ بٮ۪مارس بخش شفا۔ ابی اکبرٕنۍ جوٲنی چھےٚ ؤسِتھ شفا۔ خدایا، ییٚمِس جوانس بخش شفا۔ علی مرتضیٰ سٕنٛدِ سخی پاک۔ یا شاہ۔ بس، بس۔ خدایا، پرٛٮ۪تھ کورِ تھاو مالِنۍ سایہِ موٗجوٗب۔ مگر دوستدارو، تمام ذٲکرن، تمام زوارن سوال دِمہٕ، سوال دِمہٕ۔ اگر نہٕ زحمت گژھِ، اگر علی مرتضیٰ، امام حسن مجتبیٰ، امام حسین سانہِ تختہٕ پٮ۪ٹھ راز سنہِ۔ تُہنٛدِ حج، سانہِ حج۔ مگر أمۍ سٕے علی مرتضیٰ۔ کیٛاہ وَنہٕ، کیٛاہ وَنہٕ سوال؟ یا شاہ۔ بس، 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 بس۔ بس، تُہۍ وٕچھِو جناب زانس، مےٚ ؤنۍ زیو وۄنۍ بیٚیہِ وَنُن کیٛاہ۔ بس، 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 بس۔ تِژھ ٲسٕس دوستن ہٕنٛز۔ مگر أمۍ سٕے علی مرتضیٰ کیٛاہ آو پیش؟ پرٛٮ۪تھ جوانس، پرٛٮ۪تھ ریش سفیدس، نہ واللہ واللہ، یِم کۄہ پٲٹھۍ شوق گژھنُک گژھنُک۔ ہے، تِمن چھُ دعوت، تِم روزن استاد مےٚ سۭتۍ۔ کیٛازِ زانہِ سُہ زوار یُس کۄہ مسجدِ منٛز ژاو؟ أمۍ سٕے علی مرتضیٰ کیٛاہ کوٚر ییٚمہِ دُنیا؟ تَلہٕ علی محمد یور وَن۔ ہے، سید صٲب روزا استاد۔ آ، شیرِ خداے سٕنٛدِ غفلت پانو۔ کیٛاہ حض گوس، کیٛاہ حض گوس؟ شاہ جوڑ گوٚو۔ کیٛاہ اوس کران؟ بس، بس، یتیٖم گژھنم کم گوٚو۔ بس وۄنۍ دِمہٕ بہٕ کورِ مالٮ۪ن آلو۔ ہے، ییٚتہِ چھِنہ کانٛہہ ساداتا مےٚ نِش چھِ۔ کیٛازِ؟ ہے، یتیٖمی آو وَدنہٕ۔ ہے، یتیٖمی آو سٔجدٕ کران۔ ہے، یتیٖمی آو أسیٖم کران۔ وَلہٕ گۄڈٕ وۄنۍ دوٚپمَے آو سُہ۔ ہے، تُہۍ نہ حظ ؤنۍ زیو، درٛے چھَم جناب زینب۔ اگر کانٛہہ وَنہِ، بہٕ وَنہٕ کُنوُہ زِنۍ یُتھ مےٚ تَگہِ۔ ییٚلہِ جناب زینب أنِن برٛونٛہہ کُن، ییٚلہِ جناب زینب أنِن برٛونٛہہ کُن، دَپان، أمِس کٔرِن گُلٮ۪ن میٖنِتھ۔ گُلٮ۪ن ہا کٔرنَس میٖنِتھ کورِ مالٮ۪و۔ دوٚپنَس، بابا، ژٕ کیٛازِ گُلٮ۪ن میٖنِتھ؟ دوٚپنَس، کوٗر ہٕنٛدِس گُلٮ۪ن کَران حظ، دوٚپنَس، ژٕ اگر نہٕ مےٚ تَگہِ تہِ وَنُن، بہٕ وَنہٕ۔ دوٚپنَس، بابا، گُلٮ۪ن کیٛاہ؟ دوٚپنَس، کورِ۔ دوٚپُن، کورِ، ژےٚ چھِی شہر پریشان۔ بس کیٛاہ شعر کران؟ اوس کران تسلا جناب زینبس۔ کتھ تسلی؟ یہِ وَنو۔ کوٗرِ، ژےٚ ما اوس کران تسلا۔ بس، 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 تُہۍ بِہِو پتھر، تُہۍ بِہِو پتھر۔ بس، مےٚ چھُ اکھ، مےٚ چھُ وَنُن دابان، کیٛازِ مےٚ چھَنہٕ پَنٕنۍ ہٮ۪کتھ۔ تُہۍ بِہِو پتھر، تُہۍ بِہِو پتھر۔ دَپان، ییٚلہِ ووٚننَس، امام حسن مصطفیٰ سٕنٛدِ دَہنَس نیٖرِتھ۔ اللہ اکبر۔ امام حسنس دِتِن حلقس میٖرِتھ۔ بابا، ہے، مےٚ کیٛازِ دَہنَس امام حسنس حلقس؟ دوٚپنَس، پۄترا، ہے، کربلا کرنس نا دربلا، أمِس کرن نا عرض کرنس۔ مگر روزان، دپان ذاکر، اَسہِ کنہِ ہاران رٹان۔ جناب زینب، میانہِ پادشاہ بابو، کتھ چھُکھ مےٚ ترٛاوان؟ مگر کیٛاہ ووٚننس پنٕنۍ بابا؟ بس، بس، بس۔ پیٚٹھۍ کٔرۍ زِ کوٗر یوے مےٚ اوے۔ اکھ کوٗر مےٚ کیٛاہ گٔے؟ مرگن تمام کوٚرُے کوٗر یوے مےٚ اوے نزدیٖک قضا۔ ؤنۍ زَن، ؤنۍ زَن۔ مےٚ اوے نزدیٖک قضا۔ کورِ مالِس چھِ دعوت۔ پھُل حبیٖگا۔ کس کس تگہِ ونُن یہِ راتھ آیہِ سورانٕے؟ یہِ راتھ بس، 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 کیٛاہ کر، کیٛاہ کر؟ ؤنۍ زَن، ؤنۍ زَن، کوٗر، یَتھ گژھِ آسٕنۍ پَژھ خان۔ مےٚ اوے نزدیٖک قضا۔ بس، بس، پھُل حبیٖگا۔ سورانو، یہِ راتھ۔ کوٗر یوٗرۍ، شہر پتہٕ شہر پھیران چھے کوٗر یوٗرۍ۔ ذاکر وۄتھ تھوٚد، مےٚ اوٚن نزدیٖک قضا، پھُل ہا بیگانہ۔